السلام علیکم دوستو، مجھے امید ہے کہ آپ سب بھائی بہن بزرگ ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ کیٛاہ دٔلیٖل کیٛاہ گٔے؟ یہِ حظ گٔیے دَپیانَس گیٹ مہٕ پرٛٲرِو کینٛہہ، پِلر لٲنَس لَتھ ییٚتٮ۪تھ، یورٕ دٔگنَس یِم ۂژۍ لورِ سۭتۍ۔ ۂژۍ حظ، لٲنَس حظ، کھکھٕر حظ۔ گیٹ پرٛٹنہٕ کینٛہہ، تِمو وٕتھۍ حظ دِژ حظ کھکھٕر، بیٚیہِ دٔگۍ حظ یِم حظ نٲیِب تحصیلدار پٹوٲرۍ ہٮ۪تھ۔ پولیٖسَن تہِ دِژمٕژ کھکھٕر۔ أسۍ چھِ دَپان أکِس گرٕ سٕنٛدِ خٲطرٕ حظ پوٚر۔ أکِس گرس سٕنٛدِ خٲطرٕ گوٚو اَتھ۔ ہورٕ کٮ۪ن اوس بیٚیہِ نِشان ترٛوومُت تٔمی، نٲیِب صٲبَن اوس نِشان ترٛوومُت، تَتھ لوگُن نہٕ اَتھ کینٛہہ توکُن۔ چون نفرن۔ أسۍ کٕم شےٚ نفر ٲسۍ تَتہِ؟ تِم ہاوان ہا تیٚلہِ سُہ ریکارڈ ہاوان ہا تِم، تہٕ اَسہِ چھا لیکھ۔ بہٕ آسہِ ہا گاسہٕ چرٲے 7 بجہِ۔ کۄپوارِ حظ، کۄپوارِ پٮ۪ٹھ۔ راتھ تٔمۍ حظ کوٚر توڑ پھوڑ اَتہِ 5 لَچھَن حظ تَتہِ۔ گیٹ تہِ حظ ہٹووُن، ٹیٖن تہِ حظ ہٹووُن، سورُے مار درٛاٹھ، بیٚیہِ حظ لوگ أکِس باجہِ۔ سانہِ ماجہِ دِژٕکھ نہٕ گیٹ پرٛٹنہٕ کینٛہہ۔ تِمو وٕتھۍ حظ دِژ حظ کھکھٕر، بیٚیہِ دٔگۍ حظ یِم حظ نٲیِب تحصیلدار پٹوٲرۍ ہٮ۪تھ۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ رِشوت، اِنصاف، اِنصاف، بس۔ پیوٗر حظ اوس یِمَن، پیوٗر ترٛیشہِ ہُنٛد، سُہ تہِ اوس بوٚرمُت۔ یِم حظ آے گَرٕ، یِمَن چھِنہٕ ترٛیش بَنان کینٛہہ، یِم رَنہٕ ہَن گَرِ، یِم چھِ وۄنۍ بیٚکِس گَرٕ سۭتۍ۔ اَسہِ حظ گوٚو جناب، یہِ چھُ 21 نیاز چلان۔ دوستو، آپ کی کیا رائے ہے اس کے ریلیٹڈ، آپ مجھے کمنٹ سیکشن میں ضرور لکھیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اللہ حافظ۔ کِہیٖنۍ تہِ، گیٹ تہِ حظ۔ پَتہٕ حظ ووٚن اَسہِ یہِ تِمَن، تۄہہِ کَتھ پٮ۪ٹھ حظ ہٹووُ سَر حظ اَسہِ؟ دوٚپُکھ، تۄہہِ چھُو کوٚرمُت فُٹ پاتھ بلاکٕڈ حظ، بلاکٕڈ۔ أسۍ حظ چھِ دَپان، اگر فُٹ پاتھ تَپٲرۍ حظ آسہِ بلاکٕڈ آسہِ، أسۍ حظ چھِ جُرُمدار، اَسہِ دِن FIR حظ، اَسہِ سوٗزِن حظ جیل۔ تَپٲرۍ حظ چھُنہٕ، راتھ حظ کھوٚت حظ اوترٕ حظ بیٚیہِ، پَتہٕ حظ کھوٚت اوترٕ حظ سَر حظ بیٚیہِ، بیٚیہِ حظ ہٹووُن گیٹ، چوٗنہٕ حظ چھُن ترٛوومُت تَتہِ گَرَن ژورَن حظ چوٗنہٕ۔ راتھ حظ کھوٚت اَسہِ حظ ہٹووُن، ہُمَن حظ ہٹووُن نہٕ چوٗنہٕ ترٛٲیِتھ، سُہ چوٗنہٕ ترٛٲیِتھ فوٹو حظ اَسہِ آن لاین یہِ ویٖڈیو تُل۔ پَتہٕ حظ کھوٚت، وٕچھ حظ ماجہِ سٕنٛز حالت حظ، ماجہِ تہِ حظ لویُن۔ تۄہہِ کوٚروٕ اَتھ پٮ۪ٹھ FIR؟ FIR چھُ، اَہَن حظ، آ۔ وۄنۍ اَسہِ چھِنہٕ پَتہ کینٛہہ، FIR کیٛاہ لوٚگا، کیٛاہ گوٚو، سُہ نہٕ چھُنہٕ اَسہِ یہِ پَتہ کِہیٖنۍ حظ۔ تحصیلدار صٲب حظ چھُ وَنان أکِس بیانَس پٮ۪ٹھ، یِمو چھُ کھیوٚمُت کۄل حظ۔ بیٚکِس پٮ۪ٹھ حظ چھِ دَپان، یِمو چھُ کٔرمٕژ گامَس وَتھ حظ بنٛد۔ أسۍ حظ چھِ کَران گورنر صٲبَس اپیٖل، DC صٲبَس، SP تَمامَن حظ۔ اگر حظ تَپٲرۍ وَتھ آسہِ کٔرمٕژ اَسہِ بنٛد، تَپٲرۍ وَتھ آسہِ یا کۄل آسہِ یا کانٛہہ گاسہٕ چرٲے ہُنٛد معاملہٕ آسہِ۔ لٲنَس لَتھ ییٚتٮ۪تھ، یورٕ دٔگنَس یِم ۂژۍ لورِ سۭتۍ۔ ۂژۍ حظ، لٲنَس حظ۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ رِشوت، اِنصاف، اِنصاف، بس۔ پیوٗر حظ اوس یِمَن، پیوٗر ترٛیشہِ ہُنٛد، سُہ تہِ اوس بوٚرمُت۔ یِم حظ آے گَرٕ، یِمَن چھِنہٕ ترٛیش بَنان کینٛہہ، یِم رَنہٕ ہَن گَرِ، یِم چھِ وۄنۍ بیٚکِس گَرٕ سۭتۍ۔ جُرُمدار، اَسہِ دِیِن حظ سارے FIR، زَنہِ بوٗنٮ۪ن ہٮ۪تھ حظ۔ اَسہِ سوٗزِن۔ معاملہٕ حظ چھُ 21 پٮ۪ٹھ حظ یہِ چَلان معاملہٕ۔ أکۍ حظ بَنوو ٲبِس منٛز مکان حظ، تَتھ حظ چھِنہٕ اَپٲرۍ وَتھ حظ، تَتھ حظ چھِ بیٚکہِ سایڈٕ وَتھ، سُہ گژھِ تَس دوٗر حظ۔ معاملہٕ حظ چھُ یی چَلان، نٲیِب حظ چھُ اَسہِ پٮ۪ٹھ کَران زیادٕ فورس حظ، نٲیِب صٲب حظ زیادٕ کَران فورس، پونٛسہٕ کھٮ۪وان۔ صرف 21 پٮ۪ٹھ حظ گٔے نٲیِبَس آزُک تام حظ یہِ کَران فورس، تٔمِس ترٛٲے اَپٲرۍ تہِ وَتھ۔